یعجبک، تۄہہِ چھُو تِم کران کیٛاہ؟ پننہِ کتھِ سۭتۍ واریاہ زیادٕ اِمپریس ونہٕ بہٕ اتھ، بڑٕ نا خۄش چھُو کرناوان پنٕنۍ کتھ۔ مگر تِمن مقصد کیٛاہ آسان تَمہِ کتھِ ہُنٛد؟ یہِ ایٹماسفیئر کریٹ کرنہٕ خٲطرٕ کیٛاہ مقصد آسان تِمن؟ دُنیا۔ کیٛاہ آسان چھُ مقصد؟ دُنیا۔ ؤنِتھ کَمِچ آیہِ کتھ، مگر دیٖنچہِ کتھِ تہِ بعض اوقات ونان۔ ونان، اسہِ پزِ اکُے کمرٕ وٕچھُو کُنہِ جایہِ، اسہِ حظ پزِ یتھ مدرسس بناوُن بیٚیہِ زٕ ترٛےٚ بِلڈِنٛگ۔ زن آو کُنہِ جایہِ یور تہٕ یہِ بناووس کپٲرۍ؟ کتھ بناووس؟ ژٕ وَن، کتٮ۪تھ بناووس؟ میٛانہِ تالہِ پٮ۪ٹھ کِنہٕ چانہِ تالہِ پٮ۪ٹھ؟ ژٕ وَن۔ ونان چھِ سٲری، اَسہِ پزِ مسجد تہِ گژھِ آسٕنۍ یتھ مدرسس۔ چھےٚ مسجد تہِ گژھِ آسٕنۍ مدرسہ ابو بکر صدیق۔ بناوُس کتس؟ یِوان۔ بہت سارے لوگ کریٹو ہوتے ہیں، مگر تِم چھِنہٕ آسان سولوشن ونن وٲلۍ۔ تِم چھِ کریٹر آسان، صرف کریٹر۔ وہ، ژےٚ حظ چھُے پرابلم۔ بہٕ وَنہٕ تہٕ حل، حل وَن، حل نہیں بولیں گے۔ تۄہہِ وٕچھمُت چھُوا، میکزِمم افراد چھِ آسان کریٹو۔